فلسطین کو کون بچائے گا؟" یہِ چھُ مےٚ وَنان پَنُن نیٚچوٗ۔ یُتھُے مےٚ أمِس ووٚن، "ہاں، سچی میں رہبر معظم کو شہید کیا گیا۔" "کس نے کیا شہید؟" یہِ چھُ مےٚ پرٛژھان، "کس نے کیا شہید؟" بہٕ کیٛاہ وَنہٕ أمِس؟ کٔمۍ بدبختن کوٚر سُہ شہیٖد؟ شیطان اگر بنٛد چھِ، یِم کٕم شیطان چھِ تیٚلہِ؟ یِم چھا ییٖتیٛاہ طاقتور؟ اَسہِ اوس نا مُسلمانن کریز أمِس پٮ۪ٹھ؟ اَسہِ اوس نا ایرانس پٮ۪ٹھ فخر؟ أسۍ ٲسۍ وَنان، "یا ایران کَتہِ ترٛٲوکھ؟" اگر نہٕ فلسطیٖنٕچ کَتھ اوس کران کانٛہہ، رہبر معظم ایران اوس کران۔ فاینلی أچھ منٛز اوس امریکہس یہِ ٹُٹُر۔ امریکہس اوس یہِ ٹُٹُر۔ أمِس ٲس یِژٕے یٲژ پتہ کہِ کتھ کران اگر چھُ، سُہ چھُ کران صرف رہبر معظم ایران چھُ مےٚ سۭتۍ أچھن منٛز أچھ مِلٲیِتھ کتھ کران۔ بیٚیہِ کٔمِس کنٹری چھِ، بیٚیہِ کٔمِس مُلکس چھِ فکر یہِ؟ باقی مُلک چھِ، تِم چھِ بٔلۍ، أسۍ ہسا چھِ نیوکلیر پاور، تِمو چھِ تھٲومٕتۍ تِم، تِم چھِ کاکُن ہاپُت تھوٚومُت تِمن تِم نیوکلیر۔ تَلا کتھ کٔرِن۔ فاینلی رہبر معظم گوٚو شہیٖد۔ یُتھُے یہِ ٹویٖٹ کوٚر ڈونالڈ ٹرمپن، وَندٕ اوس نہٕ یِوان لُکن تام یہِ وننس کینٛہہ۔ ڈونالڈ ٹرمپن کوٚر ٹویٖٹ، حقیٖقتا چھِ یہِ، مگر وننہٕ اوس نہٕ یِوان، وَندٕ اوس نہٕ یِوان کینٛہہ۔ یوٚتَتھ تام نہٕ لُکن تام یہِ آفِشلی اناؤنسمنٹ تہِ گٔے، رہبر معظم کوٚرُکھ شہیٖد۔ 40 دۄہن چھُ ماتم ایرانس منٛز۔ کیٛاہ چھُو تۄہہِ باسان؟ مُسلمان چھا ییٖتۍ بے بس؟ أسۍ مُسلمان چھا؟